آز چھو تُہۍ تراوی نماز وٕچھان، آز چھُ یوٗٹیوٗبَن پٮ۪ٹھ آسان لایِو نماز، تراوی نماز چھِ لایِو آز، کُنہِ ساتَن وٕچھوُن تُہۍ تَتیُک اِمام حظ سُہ چھُ تِلاوَت کَران کَران تیوٗتاہ وَدان، سُہ چھُ وَدان، اَتھ وَدنَس کیٛاہ چھُ پٔتۍ کِنۍ وَجہ؟ شاباش، تَلہٕ حظ مےٚ ؤنِو تُہۍ، قۄرآنہِ مجیٖد پَرَن وول خانہ کعبُک اِمام چھُ پَران، مگر تٔمِس چھُ فِکرِ تَران بہٕ پَران کیٛاہ چھُس؟ کُنہِ ساتَن وٕچھوُکھ تُہۍ مُقتدی تہِ تِم تہِ وَدان قۄران بوزان بوزان، تِکیٛازِ مُقتدی چھِ سَمجھان اِمام کیٛاہ چھُ پَران، یہِ چھُ مُقتدی سَمجھان. مگر بہٕ وَنہٕ سارنٕے، ییٚتہِ کٮ۪ن اَڑٮ۪ن اِمامَن ہٕنٛز حالت چھِ، نہ چھِ تِمَن پانہٕ آسان پَے أسۍ کیٛاہ پَران چھِ، نہ چھِ مُقتدِن آسان پَے تِم کیٛاہ چھِ بوزان. تَوَے چھِ أڑۍ اِمام تِم تہِ، تِم چھِ تِمَن آیتَن پٮ۪ٹھ وَدان یِمَن آیتَن پٮ۪ٹھ وَدنُے اوس، اور یوٚتَتھ وَدُن اوس یوٚتَتھ خُشوٗ تہٕ خُضوٗع گژھِ تٲری گژھُن تَتَتھ چھُنہٕ تِمَن کِہیٖنۍ گژھان، تِکیٛازِ تِمَن چھِنہٕ فِکری تَران. ضٔروٗرت چھِ کہِ أسۍ کَرو تَدَبُر یَتھ قۄرآنہِ مجیٖدَس منٛز، أسۍ سَمجھو یہِ قۄرآنہِ مجیٖد. ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله لا شريك له، وأشهد أن محمدا عبده ورسوله. وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: وهذا كتاب أنزلناه مبارك فاتبعوه واتقوا لعلكم ترحمون. وقال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام گرامی قدر عزیزم محترم عرفان احمد مغلو السلفی حفظہ اللہ، برادرم فاروق احمد پشو السلفی حفظہ اللہ، صدر حلقہ ارینہ واری محترم شعیب سنگھو صاحب حفظہ اللہ، والاستاد عبد المجید خان نو شہری حفظہ اللہ، و دیگر ذمہ داران، دیگر اعیان، محترم بزرگو، سانیو، عزیزو، رفیق تو شفیق نوجوان، اللہ تعالیٰ کُن ٲسِن بے شمار حمد، ثنہ، شکر ییٚمہِ اللہ سبحانہ و تعالیٰ ہن تُہۍ تہِ ٲسۍ آز
یت اجتماعس اندر یمن انتہائی عظیم ایامن اندر پانون یکوٹے جمع کر رب ذوالجلال کرین تہن تہ سون تہ یت مسجد شریفس اندر بعد از نماز عصر جمع گسن پن دربار قبول درود و سلام ایسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹھ یمو یت امت استام یہ دین اسلام واتنو حمد و سنت درود و سلام پت یت مختصر درسس اندر کرو اس کات پنی تت کتاب متعلق یس کتاب یت رتسی اندر آئی نازل کرن یس کتاب یمی رت مزن اکس رت اندر آئی نازل کرن سو کتاب چا اسنش موجود اور یہ کتاب چا محفوظ تمام نقائصونش تمام زیادتیونش یلب کتاب ونانچوس تلچ ام کتاب نش مراد قس کتاب قرآن گوڑ کرو اس اخ چیز ہیچنچ کوشش یس یہ کتاب چھ یت اش اکثر یم ناو ستن آلو کران یا سا چھو قرآن قرآن مجید مگر اکثر چھ ایسی یہ لفظ ادا کرنس اندر کوت ہی گسا اچھ ونان قرآن مجید اچھ ونان قرآن مجید اصل کیا چھو یہ شاباش اصل کیا چھو یہ من پندہن منٹن روزیو تی میں سیتن بس اصل چھ لفظ قرآن راس پڑن چھ جزم یا سکون ونتوس یلی اس قرآن مجید ناو چھ پران اچھ ریس پڑن تراوان زبر اچھ ونان قرآن اصل کیا چھو یہ قرآن شهر رمضان الذي انزل فيه القران کیا قران یہ لفظ کرو درست نمبرز قران مجید یس کتاب چ آپ چن یتو یوت ناو کی یہ چ قران بلکہ آپ چ مختلف ناو رب نے کرمت ذکر ات کلام اندر آپ چ ناو قران ات پڑھن تو اتان بوزو آیت شہر رمضان الذي انزل فيه القرآن آتنا فرقان رب فرماون تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا آتت او فرقان آت کتاب چناو کتاب الف لام میم ذلك الكتاب لا ريب فيه آت کتاب چناو الذکر رب فرماون انا نحن نزلنا الذکر و انا له لحافظون آت کتاب چناو برهان تے رب فرماون یا ایوہ الناس قد جاءکم برهان من ربکم آت کتاب چناو تنزیل تے آت کتاب چناو احسن الحدیث آت کتاب چناو عظیم آت کتاب چناو مجید مختلف ناو سیتن چو ربنا تعالو کرم ون چیز زندگی ان شاہ خالان توالان یت انتہائی عظیم رتس یوسی واحد سریت یت رتس ربنی کرناو شہرو رمضان اور یہ رمضان چیز ونن یہ چو با برکت رتس آج چو وجہ یہوئی کہ یت رتس اندر آو قرآن مجید نازل کر لیلت القدر لیلت القدر چو کافی فضیلت خیر من الف شہر تا چو وجہ کہ قرآن آو نازل کر ون کیج چھن اس ات قرآن مجید سیتن پنن تعلق مضبوط کرنے چو کوشش کرا لکوٹ پریمری درس دیم بتوئی قرآن مجید اس اندر چھ تمام سورن ہنز تعداد گوڑ ون بہ کس سپار چھ قرآن مجید اس اندر کس سپار چھ ترہ سپار ٹوٹل سورن ہنز تعداد اکت چودہ مکی سور کتیا چھ
شیر بیچک مکی سور کیت یوهای چو وجہ یوهای چو وجہ ریاض العلوم الشرعیہ یسے رہنا واری اندر چلان چو آتوار دو صبحی کلا صبحی کلا اچن شاید تکن پنن توجہ مبذول گمت کران کے اچن شاید تکن توجہ دیوان کے مے باشو یل مے یہ مسجد منزن بچاس مے باشے یتی پنن عزیز یتن بہت یچ بزرگ اگز ٹوٹل بس مگر یم لکٹن لکٹن نوجوان لکٹن لکٹن گوبرن گسنا سن پننی کتاب ہوند اخ پرائمری درس مولو قرآن مجید اس اندر چھ مکی سورن تعداد شیشیت مدنی سورن تعداد چھ اٹھو تم کتیا سورہ مبارک چھ قرآن مجید اس اندر یم حروف مقطعات ستن چھ شروع گمت نا دپی یل نہ اس سورن تعداد اس مکی یاد تو وان کتیا سو یاد تیز یت یور تھاو خیال تھاو انشاءاللہ یم چھ عزیز کرن واد از گو وان چھ پانن اس رشتہ جوڑن تیل مرکز العلوم ریاض العلوم الشرعیہ ست انشاءاللہ صبح صبح چھ یت کلاس چلان پرت آتوار دو یت چھ جید علماء جید اساتذہ کرام تو تعلیم دیوان یم تی والدین یت مسجد شریف اس اندر بہت چھ سوجوک پنن بچ یم پرن ات علوم القرآن یم پرن علوم الحدیث اچھ پرنش ضرورت اچھ پرنش ضرورت خالی چن تلاوت سون هدف کی یاد تھزو قرآن مجید کس تلاوت چھ اجر اکس حرف اس عبد الرب بن مسعود کرن بیان دمن من کرا حرف من کتاب اللہ تم چھ فلہو ہاں فلہو حسنہ تم چھ اکنے کی والحسنہ بعشر امثالها یا اخ نیکی چھ دہن نیکن برابر یم قرآن مجید اندر کوتا پور اخ حرف ام چھ دہ ثواب یس ون ترے حرف پر تمس کس میلن رسول رحمت صلی اللہ علیہ وسلم فرمو یتنو تی ونیو الف لام میم چھ اخ حرف بلکہ یم کس چھ گو یم الف لام میم پور امس کس نیکی میج ترہ نیکی ون چھ سوال آج چھ رمضانک ستم دو تل حض یت مجمس من کچھ سہ یم ونس تام ست پار تلاوت کر شاباش الحمد للہ اخ ز ترے ثور پانچ شی ست یتس بڑس مجمس من یم ست نفر یمو ست پار تلاوت کر ستن پارن من کتیا حرف آس ستن پارن من کتیا حرف آسن اور یمو کتا نیکینی حاصل کر ربن دیت اس موقع یہ قرآن مجید پرنس مگر بون بی پرن یوت چھن بلکہ پرت چھ ات پڑن تدبر تہ کر اشن ہدف قرات یوت اشن ہدف پرن یوت بل ہو وسیلت الی الہدف یہ چھ اس ذریعہ پنس تت منزل اس تام واتنس یس قرآن مجید چھ انن افلا یتدبرون القرآن ام علی قلوب اقفالها کیا وجہ چھو کہ سن اولاد سن بچ تو سن نوجوان چھ قرآن مجید نش دور ز وجہ ون بتائی گوڈنک وجہ یہ چھ مالس ماج ہند احمال تو سستی یس مول موج نہ پنس بچس چھ قرآن مجید چھ تربیت دیوان کہ نہ چھ قرآن مجید پرن خاطر تمس زور دیوان اتت کس چھ ذمہ دار کس حظ مول موج نمبرز چھ مے سبب باسان اس کیا چھ قرآن مجید نش دور اس چھ سمجھمت یہ کتاب انتہائی سخت اس چھ سمجھان قرآن مجید سخت ترین کتاب یلکہ زن ربن فرمو وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِمْ مُدَّكِرْ رب چھ یہ کتاب پرن والن ان خاطر آسان بناوان مگر پرن وول گژھ تیار نمبر ترے سبب سون تعلیمی نظام چھن سو یا تعلیمی نظام کے سلیبسس اندر اس قرآن مجید آس اوے یم صباحی مسائی کلاس شروع گسان سنڈے کلاس شروع گسان مختلف ادار چھ قائم گسان یم چھ امے موجوب اگر نہ اس بیگس مزن چھ قرآن مگر آز کل چھ اس موبائل سارنی یت موبائلس مزن چھ سارنی قرآن اس ہیکو نہ موبائل پیٹھن تہ قرآن مجید پڑھت
سكون موبايل بيت قرآن مجيد استلاوت كري ٹھیک چو ميمون بچ چو ونان بنه زكنا باقس مزن قرآن تهيد كين تكازي ممكن چو بحرمتی گس يش مي چو قرآن مجيد كي تقصد دو تقدسوك انتهائي خيال مگر چشي موبايل اس مزن قرآن تحققنا ام پتن ي قرآن مجيد بلد لحاظا ضرورت چو كي اس کرو يت پنی كتاب كن رجوع يت چو بہترین مثال اخ ديوان وچ اس قرآن مجيد پارا مگر اچو فکری تران كي قرآن مجید چھ اس پران مگر فکری چھن اس کہ ہن تران الا من رحم ربی یمس پڑھن میون رب رحم کرے قرآن چھو قرآن اس تفسیر کرا رب فرماون سورہ فاتح اسمس الحمد شریف اسمس اہدنا الصراط المستقیم ربا تو چھو نماز مزن مانگان ربا می ہاو سیز وات یہ کس وات چھ یہ سیز وات کس از ربن کر پانے ذکر آت آیتس کرن پانے تفسیر فرمون سیز وات چو صراط الذین انعمت علیہم یہ چھ سوئی وات یمن پٹن ربن انعام کر یل چا اجنیری تفسیر تل چھ تفسیر وچن کس کر ات قرآنس یم امت شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان دی عزت عروج رب ذل جلال پنی کتاب ستن بڑھو پنن لگاؤ مختلف علوم فنون چوتی پران مگر یت کتاب سیتن کورس پنن تعلق کمزو پنن تعلق کورس کمزو یت کتاب کن چی ینی ضرورت اوی اس اخ میں بہترین مثال دیوان دبن اگر مالس آسی نیچو پران دو منٹ کے لئے بون مدینہ اگر مالس چو نیچو پران مدینہ امس مالس چو مدینہ پتن چیٹ سوزان یہ نیچو چیٹ ہے سی ورکس پتن لکھت یلی مول چھنا چیٹ رٹان یہ کس لٹ چھو یہ چیٹ پران شباش یہ چھن اکی گردان آت چیٹ کران کیا بلکہ یہ چھ لبز پت لبز پران یہ چیٹ میں گو سرن فکری بچ سن مقصد کیا چھو یہ گو عام مخلوق سن چیٹ چھو یہ عام مخلوق سن کلام چھو تاب حال کوتا چاہیسی تدبر کرن تات کتابی یس عرش مجید رحمان انسوس اس کوتا سوچن چی یت کتاب پڑھن کی یس آیت سے پرخ سکا سک تحت آیت سے پڑھن تحت پڑھن تدبر تکارو سکا سک وچن کی یہ آیت سمجھا ہوا کیا چھو میں بوس اوتر تی غالباً قطامت مثال دیس میں کہ یمزن حرمین شریفین چھ مکہ المکرمہ مسجد حرام چھو مسجد نبوی چھو اللہ تعالی دینیت سر چی جماعت اس توفیق آز شواریہ یمزن عمرہ کرن خطر چھ گمت مکہ المکرمہ اس اندر مسجد حرام اس مزن چھ تیم نماز پران تیم گسن مسجد نبوی تی انشاءاللہ تیم چھ تیت عبادت کرن رب کرنک سو عبادت قبول مگر توہیت دین رب ذل جلال توفیق آز شو تی تراوی نماز بچان آز شو یوٹیوبن پتن آسان لائیو نماز تراوی نماز شو لائیو آز کن ساتن بچون تی تیتک امام ہز سو چھو تلاوت کران کران تیوتہ ودان سو چھو ودان آتو ودنس کیا چھو پیت کین وجہ شاباش تلاز میں ہونی ہوتی قرآن مجید پرن وول خانے کابک امام چھو پران مگر تیمی چھو فکری تران بپران کیا چھو کنساتن وچووک توی مقتدی تیم تی ودان قرآن بوزان بوزان تکیز مقتدی چھ سمجان امام کیا چھو پران یہ چھو مقتدی سمجان مگر بون نہ سیر نہیں یتکن اڑن امامن حالت چھ نہ چھ تمن پان آسان پائی اس کیا پران چھ نہ چھ مقتدین آسان پائی تم کیا چھ بوزان توے چھ اڑی امام تم تی تم چھ تمن آیتن پٹن ودان یمن آیتن پٹن ودن یوس اور یوتت ودن اوس یوتت خوشو تو خوجو گس تاری گسن تاتو چھن تمن کہین گسان تکیازی تمن چھن فکری تاران ضرورت چھ کہ اس کرو تدبر یت قرآن مجید اس سمجھو یہ قرآن مجید رب ذل جلالن فرمو کہ یہ قرآن چ عظیم ترین کتاب امچ رفعت امچ منزلت امک مرتب امک شرف یہ چھ انتہائی اعلی تکاز ام خاطر چھ یتی کافی ات قرآن مجید اس مطلب چھ رب فرماون حتی یسمع کلام اللہ یہ چھ کم سن کلام یہ چھ اللہ سبحانہ وتعالی سن کلام ام کے فضیلت خاطر چھ یتی کافی عبد الرحمن ناصر السعدی رحمت اللہ علیہ فرماون دپن یت آیتس مزن چھ سری دلیل اہل سنت والجماعت عقید چھ یہوی کہ قرآن مجید چھ رب سن کلام اور چھ غیر مخلوق کا
کان شخص ہیکن یہ تو قران بنیتن کے ربن کو دت چیلنج قران مجید اسندر فاتو بسورۃ من مثلہ یہ سچ کتاب انتو یہ تو سورۃ انتو اخ لفظ نیو تو یوس کافیا یوس شافیا یت قران مجید اسندر چ کہن دنیا کو طاقت ہیکن ائی تکاج ربن فرمو پانے ان نحن نزلنا الذکر و انا له لحافظ یوتو کلام ہیکن کہن تے بنائی ضرورت چاس کہ جوڑو پنن تعلق یت قران مجید سے تکاج قران مجید چھو یت مزن سانن دلن ہند اطمینان چھو پریشانی غم ہم دد مصیبت مرض یم ساری سلن تل یل اس پنن رشتہ جوڑو یت قران مجید سے تن انشاءاللہ جوڑوا گویا یم صاحبن ونستام یم صاحبن ونستام اقصور پر اقصور اقصور پر تلو ستلو اتو دیم ونستام اقوی سور پر کنسی چھنا اقصور پر من دبیو دی سور فاتح چھ پران سری نمازن ما چھنا پران یم اق پار پر تلسا ستلو اتو دیم اق سپار ونستام پر اق سپار الحمدللہ یم زس پار پر یم تر سپار پر سات سپار چھ پارمس یت مسجد ما ستو نفرو ستو نفرو گویا یم سات نفر مکلاون انشاءاللہ قرآن مجید اس اک گردان کرت انشاءاللہ مکمل چھ پارون یمون ونی اک حرف تہ پور کیا اگر تہ ثواب ضرورت چھ اگر نیکی ضرورت چھ اگر قیامت کی صبح اس مزن کامیاب گسن چھ تیل چھ قرآن مجید لاگن پارون انشاءاللہ لاگوا یہوی چھ میں آز پنن مقصد بنومت یت اجتماع مز ینس کہ پنن تعلق کرو مضبوط قرآن مجید سیت ون چھ سوال وار یا آسن تم یمن نو ونی قرآن مجید اس تگان مکمل پارون رسول اللہ صلی اللہ علیہ وسلم فرمو پرن والس یس ماہر آس ماہر یس قرآن مجید اس مزن آس پرنس مز تمس چھ اللہ تعالیٰ اخ اجر دیوان مگر یس قرآن مجید اس اندر تتوا کران آس یت تعتا یمس پھپھر گسان آس یمس اڈ کجر گسان آس مگر وہو شاکن علی یمس آس وار یا سخت گسان یہ قرآن پرن مگر توت آس پر فله اجران تم چھ ز اجر دیوان رب نہ پرن والے چھ ز اجر دیوان رب پرن والے چھ اکوی اجر دیوان رب یس کوشش کر کہ بپڑھا یہ قران قران مجید اس اندر چھ دلن ہند اطمینان رب فرماون الا بذکر الله تطمئن القلوب اور مختلف اہل علم کو ذکر یس یہ دلن ہند اطمینان چھ دل چھ مختلف دید امراض القلوب چھ واریہ یم دل کی دود چھ اللہ تعالیٰ دین تمن دادن شفا ات دلس مزن چھ دود آسان مرض و شبہات تہ مرض و شہوات یمس شبہات آسن تمن تہ کرس علاج رب یمس شہوات آس تمن تہ دی علاج رب ذل جلال خالی چھ یت قرآن مجید اس اندر تمام دل چھ پریشانی امیک گھبراہٹ یم ساری چیز چھ رب کران یہ قرآن مجید پڑھنے سے دور اوے چھ عبداللہ بن مسعود فرماون رحمۃ اللہ علیہ رضی اللہ عنہ فرماون من اراد العلم یس تائی مزن چھ نہ ویسان عالم بنن عالم یس تائی مزن چھ ویسان عالم دین بنن فل یثور القرآن تم چھ قرآن ضروری پڑھ تم چھ ضروری قرآن مجید اس پڑھن تدبر پڑھن فإن فيه علم الاولین والآخرین یہ قرآن مجید چھ واحد سو کتاب یت کتاب مزن میں نو علیہ السلام پرزنو ونی اسو تہ محترم عرفان صبس نش بوزان یوسف علیہ السلام سن تذکر یہ کت طور اس یہ کت لوب اس یہ کت لوگ اس پا یوسف علیہ السلام اسی تا دورس مز اسی یہ لوگ اس امی کتاب ہن ذریعہ پائی فإن فيه علم الاولین والآخرین پت من ہند علم تہ چھ قرآن مجید اس اندر اور یم آخرین اس تہند علم تہ چھ قرآن مجید اس اندر اوچ امام شافعی فرماون رحمت اللہ علیہ فرماون کل العلوم سوى القرآن مشغلہ الا الحدیث والفقہ فی الدین العلم ما کان فیہ حدثنا وما سوى ذاک وسواس شیاطین علم چو یہی قرآن علم چو یہی قرآن کل العلوم سوى القرآن مشغلہ یت علم سیدنی تا قرآن آسی سو علم چن تا چن کن وکار مگر قرآن سمجھ اس مشکل ترین کتاب یت چھ بچس دپان قرآن رٹ اتس کت مول چھ دپان ون چھ لکٹ ون کت ہکک چھ قرآن مجید اتس کتن رٹت اور الحمدللہ
وكانت شو قرآن مجيد كس حفظ كس سورة اس اندر واريا حفاظ پاد گسن الله تعالى كرين تهندس قرآن اس تهندن دلن مزن رج يوتا اس حفظ شو قرمت رب كرين تحت اس رج يوتا سانيو عزيزو ياد شو قرمت رب كرين تمن تتات رج اس شو ضرورت كي اس کرو قرآن مجيد مكمل حفظ يس قرآن مجيد حفظ شو نكارن تمن شو رب فرماون يشو اهل علم يشو اهل علم مز يس قرآن مجيد حفظ كار الحمد لله پتی ملٹن کور نو بچیو کور قران مجید سور حفظ اخ وری تترت یمن نون بچن مزن اس اخ بچی یم نون رتن مزن سور قران کور مت حفظ الحمد لله یت قران مجید اس اگر تو یہ کتاب مکلا یوت مگر یوس دلن مزن اس قران چو یہ مٹنے کے ام قرآن مجید کے ذریعے وچ کوتا عروج چھ دیوان رب ان اللہ یرفع بهذا الكتاب اقواما ویضع بها آخرین رف نبی رحمۃ اللہ صلی اللہ علیہ وسلم فرمو یم کتاب ذریعے چھ اللہ تعالی قومن عزت دیوان عروج دیوان مگر واریا قوم چھ تم یمن قومن یم کتاب ذریعے اللہ تعالی ذلت چھ دیوان بے چک پست کرا رب کائنات تکیاز تمو چھ نہ آسان یت کتاب قدر کرمز یت گرس مزن سورہ بقرہ پرنی یت گرس مزن سورہ بقرہ پرنی نبی رحمۃ اللہ صلی اللہ علیہ فرمو پنن گر ازو نو تی بناوان مقبر کی قبرستان کی سو گر چھ قبرستانی یت گرس مزن سورۃ البقرہ اس پرنی با اس موبائل الحمدللہ موبائل اس مزن چھ سارنی اس آڈیو قران چھ 30 سپار برابر سون اسلاف سہرس وتا بعض اسلاف اس یل تم چ فرماون یل اس مسجد کن پکان اس کن گھر اس نو سو یم گھر مزن نو قران مجید چ آواز نیران اس اس کچ قران اس چھ قران تخ چس پڑن پٹ کن گلاف اس مزن بند اس چھ قران مجید مترو مت ایزا اس چھ قران مجید پر مت ایزا نو چھ سر مت ایزا گارو ہچ قران گارو پتیم لٹن سن استاد ٹرین مزن پکان أكس آيتس مزن گو تمن گڑ بڑ أكس آيتس مز یہ استاد چھو نا تمس نا آيت چھ یت پوٹ ہو استاد چھو سمنا آيت چھ یت پوٹ آتو چھ گر گر ہو ستن سمجھو تو کی گر کیا گو سمجھ آوا نا یس آتو گر چھ یعنی یس نا اسلام اس مزن داخل چکے یہ چھ لیڈی مستورات زنان مہنیو یچ یمن دون استادن دپان کی گاڈ یعنی اللہ سبحانہ و تعالی چو قران مجید اس من یت پڑن یس تو پان ون کت چو قران اچ متعلق ات پڑن رو فرماول یچ گور گارو پر قران مگر اچ اس پان اس شی کتاب اس دت نو کن توجہ دت نو کہ ضرور اچ کہ اس پر قران یہ قران دی مسلمانن عزت کیفی نبی رحمت صلی اللہ علیہ وسلم فرمو کہ یا ام القوم اقراهم لكتاب الله لوکن پرنا نماز سو یو ساری کو زیادہ کتاب اس پر امام بن سو یو سو ساری کو زیادہ یہ کتاب پرن ول اس یاد کرن ول اس سو چ کھالن برو امام چ ماشاءاللہ سانی بزرگو چ کافی محنت کرمس اس کرون اللہ بچائیں تمن کا سو چیز یہاز تنقید کی بلکہ اگر بزرگ است باسی میں نے کھتن زیادہ قران تو درست قران چ یہ بچ پران امس پس امس دین ترجی امس بجے مستر جی دین یا ام القوم اقراهم لكتاب الله لو کنو سوی پرنا و نماز یو ساری کو زیاد قران اوس پر وان چن یتو یوتن عزت کے جنگ احد اس مس میں باسن اکر کور شاید اشار محترم عرفان صاحب جنگ احد اس مزن گئی وار یا صحابہ درا یم دنیا وار یا صحابی مگر وانی وہ صحابن دفن کرنے چ وے صحابہ کرامن چھ دوی دوی تری تری چھ یمن دفن کرن محمد رسول اللہ صلی اللہ علیہ وسلم مگر پیغمبر کریم سن معمول چھ رود مت جنگ احد اس مس یلی ترین نفرن ترین صحابین اس آسان قبر مزن تراون یک وٹی یمن ترین متعلق اس زند صحابن ونا رسول رحمت صلی اللہ علیہ وسلم ایہم اکثر اخذل للقران یمو تریو مس کوس و ساری کو زیادہ قران پران گڑ دیون سوی سوی دفناو مرن پت چھ یہ قران مجید عزت بخشان کس انسان امیر المؤمنین فاروق عدم رضی اللہ تعالی عنہ تمس شوز غلام اک تمس غلام از دستم تز کرسی بڑ کرسی ادنا یعنی مس اس کش زبان مز ونو یہ چھ پیان چپرس
چپراس دن بڑ مقام بڑ منصب بڑ منزلت صحابہ کرام فرمو امیر المومنین یہ چھ غلام امس کیا یوتا وقار امیر المومنین فاروق اعظمن فرمو یہ غلام چھ ساری وقت زیادہ قرآن مجید پڑھن وول قرآن مجید چھ دنیا منز أكس انسانس عزت بخشان اور آخرتس اندر تہ عزت بخشان اللہ تعالیٰ دین سارنی یہ قرآن مجید پڑھنک توفیق اور یتھ یوت نا قرآن پڑھن وول اسیت سوت انشاءاللہ یہ سوری جماعت سارنی کر داخل جنت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ ربس ازیو دعا کرن ربس ازیو تو دعا منگن کہ پروردگار اس کر جنت الفردوس آتا اس کر جنت الفردوس آتا جنت چو ربس منگن مگر اس مسلمان چو حق اس منگو فردوس مگر پچ میں پنن عملن ہنس پتہ مے چھ معلوم کہ بکوتا چھس کامیاب بکوتا چھس ناکام بے چھ مینس ربس معلوم حکم چھ لگان ظاہر اس پر تو وچھن مولی صاحب کمی زار لگت کلس پڑن ٹوپ وغیرہ تو چھ باسان یہ چھ علامہ تو دہر گستا تو چھ باسان کہ امس چھ عیب دی چھن کا مگر امس عیب دی سندس دلس تہ چھ زانن حضرت اللہ یم تو چھ بظاہر یہ چھ وار یا وجود تیت وار یا روی تیت یمن کن وچھن سۭتۍ دل چھ تر و تاز گژھان الحمدللہ خوش چھ گژھان خوشی چھ محسوس گژھان مگر تہندین دلن ہند راز تہ حال تہ چھ زانن ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ بچھس ونان ربس ربا جنتس اندر دیزی جائے اگر قدمس ویلم دی بس کھرسم دیزی جائے کتہ جنتس منز مے چھنہ پنن عملن ہنز پتہ مے چھنہ ماحولچ پائی مگر امس قرآن پرن والس کوتاہ اجر دی رب یم یوتت والدین آسن بہت مرکز العلوم الشرعیس خاطر جڑویو پنن پان ات ست روزو وابس یتن استادن کریو تعاون کرنچ کوشش اللہ تعالیٰ دیو تہ یت سرسی علاقس قرآن و سنت کامیابی انشاءاللہ یہ چھ صحیح حدیث مبارک حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماون کہ رسول رحمت صلی اللہ علیہ وسلم فرمو قیامت کی دوئی صاحب قرآن اس ون صاحب قرآن کو یم قرآن پر یاد آسیس فرمایس اقرا پارسا سو قرآن اقرا اکس روایت سندر چو ورقا بکس روایت سندر چو ورتک اقرا اے قرآن پرن والی چو پار قرآن لاغ چو قرآن پر جنت اسمس ورتک بے روز چو قرآن پران پران ہیور ہیور خسان ورتل قرآن پر قرآن کر تلاوت کما کنت ترتل فی الدنیا یت پر سو دنیا اسمز چھ قرآن مجید پر وان چھس ب مے چھ دہ پار یاد مے چھ وو سی پار یاد بچس مے کور یا جای وو سی پار سورہ فاتحہ سے کور مے شروع بچس ات پٹن پران تہ کھسان اکس اکس پیس اکس اکس درجس کت کت اس جنتس مس یل بو وو سی پار مکلاو فان منزلتک عند اخر ایت تقروها چون جنت اسمتن چھ آخری مقام چون آخری آیت چھ یاد اس گویا اگر میں وہ سپار یاد چھ یہ شخص چھ وہ سپار وول چھ یاد جائے واتان دہ سپار وول چھ یاد جائے پانچ چھ ام بون ترے چھ ام بون اکھ چھ ام بون مگر یمی سوری قرآن مجید حفظ آس دلس من سکوت حض واج تمس آس اعلی مقام تمس آس اعلی مقام لہذا پنن پان چھ جوڑن یت قرآن مجید سۭتۍ قرآن مجید اس پڑھ کریو تدبر قرآن مجید اس پڑھ کریو تفکر اس متعلق گوس نہ قیامت کی دو شکایت کرن محمد رسول اللہ صلی اللہ علیہ وسلم وقال الرسول یا رب ان قوم اتخذوا هذا القرآن مهجورا رسول رحمت علیہ الصلوۃ والسلام فرمائے قیامت کی دو اے اللہ یہ میری امت میں سے وہ لوگ ہیں یمو میون قرآن یمو چون کتاب ترک کر مہجور چ ونن حجر چ ونن مکمل ترک کر یمو سوری قرآن مجید ترقی کر یمو دیت زہ قرآن مجید اس کن دیا ون چھ یتی چلن الحمدللہ یت چھ چلان اس ریاض العلوم الشرعیہ تی چھو چلان ریاض العلوم چھ اس غالبا چھ یت مسجد من چلان الحمدللہ یہ چھ طالب علم یوان یہ چھ طالب علم یوان یہ چھ حلقے رہنا واری یس ونس تام چھ ریاض العلوم گمت کامیاب بناون مگر آج چھو تو یور آمت یت اگر بچس گاندربل روزان یا تو چھو اڑ چھ نور باغ روزان اڑ چھ باقین جائن چھ میں نظر گسان یم تہ مختلف علاقہ جاتو پٹھن آئی اگر اس یتک ادار کامیاب بنانس مزن متعاون ثابت گئی یت پرناون یم قرآن مگر اجر لکھ اس تہ ذات ذوالجلال حضرت اللہ جل شان کروا مدد ان شاء اللہ مدد کروا تیل چھ ام خاطر کھڑا گسن ونی ونی چھ ام خاطر کھڑا گسن
قرآن مجید اس قص کر تعاون ان تنصر الله ينصركم رب اس کریو تو مدد رب کر اس مدد انشاءاللہ رب کریو تو ہی مدد یت مرکز العلوم الشریعہ شو تعاون کرنے چ کافی زیادہ ضرورت آز شو رمضان جواد اس یت رت اسندر آسن محمد الرسول اللہ صلی اللہ علیہ وسلم یت رت اسندر اسم کافی سخاوت کرن اور سن حقیقی وراثت یس اس چھ سوچ یہ قرآن سوچو یہ قرآن تو ایسو اکثر بوزمت ات پڑھن کر بھی اختتام تو ایسو اکثر بوزمت حضرت ابو حریرہ رضی اللہ تعالی عنہ یم گئی نا دعا کہ باز رسمس باز رکن لوکن فرمو کہ باز رکن لوکو تو کیا کران باز رسمس ہم مسجد مز گچو جلدی مسجد مز گچو جلدی مسجد مزن چو وراثت بغراون یوان باز رکن لوکو یوتی وراثو کلپس بوز اگر ایسی بوزو چی پترت اگر اس تہ بوزو وراثت سون مائنڈ چھ گسان یا زمینس کن نت چھ گسان مالس کن وراثت چھ بگراواں بازرک لوک ویت یم گئی جلدی جلدی مسجد شریفس مس اتی وچھ حض بازرک لوک ویت اتی وچھ مسجد مزن ژور جمعت کس حض مے کن تھزیو دھیان ژور جمعت اخ جماعت سوس نماز پران اکس کونس مس بیاک جماعت سوس ذکر کران بیکس کونس مس بیاک جماعت وچ سوس نماز پران بیکس کونس مس بیاک جماعت وچ تمو یس حلال تہ حرام ذکر اس کران پانو بازر کن لوکن باشو کہ اج دیتو دوخ کیم ابو ہریرہ رضی اللہ مگر ابو ہریرہ چھ بازر سین مس یتھی بازرک لوک شرارت سان واپس آئے ابو ہریرہ چھ فرماون ابو ہریرہ دوخ کیا دیتو تتن کہین اس کان بگراواں ابو ہریرہ چھ فرماون تائی وچھونا مسجد شریف اس مز کا مسجد مز وچھونا کا نن اس وچھ جماعت سو اور اکھس پران نماز بیاخ پران بیاخ کران ذکر بیاخ پران قران بیاخ اس حلال حرام ذکر کرا ابو ہریرہ چھ فرماون ویحکم کیا گو تہندن عقلن ذالک میراث رسول اللہ صلی اللہ علیہ وسلم حقیقی وراثت چھ یہ ترمس جناب محمد رسول اللہ صلی اللہ علیہ وسلم لہذا میانو عزیزو میانو شفیقو اچھی قرآن مجید ستن پانون شغف پانون تالمیل پانون رشت کرون مضبوط مستحکم اللہ تعالیٰ کر انشاءاللہ سانی گھر چھ پریشنی تی کاش رب کائنات سانی گھر ایک یم تی آلام تو مصیبت یم تی کاش رب ذوالجلال بکر تو سارنی گزارش یت ریاض العلوم الشریعہ شو مدد کرون از ضروری انشاءاللہ اک نفر گژھ کھڑا یس یون اک نفر گژھ کھڑا یس یون ریاض العلوم اس گئی میانہ طرف 500 شاباش کوسس اگر کان تو مزن 500 دی گڈنک فائدہ رب کرس برکت دویم یم 500 چ ایم سنس نام اعمال اس مزن موجود قیامت کی دو ونی اخ منٹ کریو صبر محترم قیامت کی دو ونی رب مے دت نام اعمال دشنس اتس کت مگر تات ایسی نہیں کہ تات کم کم عمل یہ رب فرمائس فلن جائے اسک سے اجتماع اس مس فلن جائے اسک درس اس مزن بہت تت چھ تم ساتن تمن طالب علم مدد کرمت قران پرنس اندر پرناونس اندر یہ چھ موجود ام کی بدولت سد بچ از کامیاب کرن اخ نفر گسن کھڑا یوس یون مین طرف گئی 500 شاباش اخ نفر گسن کھڑا الحمدللہ لکھ محترم فاروق صاحب لکھ ناؤ فاروق صاحب لکھ ناؤ اخ نفر چھ ماشاء اللہ تبارک اللہ اللہ تعالیٰ کرو تہ عزت عطا رب کرو تہ کامیابی عطا ات قرآن پرنس اندر چھ مسلمان عزت دیوان رب ذوالجلال مین عزیزن دت 500 یمن نوجوان یمن سان غلابن تو عزیزن گچھ آسن یم ایمان جوش یم دعوت جوش انشاء اللہ یل یم تعاون کرن مے چھ پائی ام آس یہ آس ون تہ مالس منگن یہ آس ون پان زینن ربا حلال کاروبار کرزیس عطا ربا رت روزگار کرزیس عطا بیاک عزیز محترم چھ یوتت یہ چھ ونان مین طرف گئی 500 لکھ ناؤ یوتو چھ ماشاء اللہ بیاک میون عزیز چھ نور باغ پٹھ اللہ تعالیٰ کرن امس تہ خیر عطا بی کچھ آس یس یت جائے آس ریاض العلوم الشریعہ وتس دوت اللہ تعالیٰ کری خیر انشاء اللہ ماشاء اللہ تبارک اللہ لکھ ناؤ یم چھ اس محترم سن یم تہ دیوان حض رقم بی کچھ آس یس یون بہ دم 1000 روپیہ بہ دم 5000 بہ دم 10000 یس یون باسس وکینس چند مزن گو مے کم باسس اکاؤنٹس مزن گو کم مگر یہ چھس رب سنس اکاؤنٹس مزن جمع اللہ تعالیٰ سنس دربارس مزن چھس جمع یمائی چیز چھ پگہ اس قیامت کی دہ فائدہ دین ول اللہ تعالیٰ کرو تہ سارنی کامیابی تہ کامرانی عطا بی کچھ اس صاحب مے چھ خبر مے چھ یم چیزک احساس یہ چھ زیادہ پہم تمے یم نہ ون پان چھ شاید زینان کی مگر یمن نہ زینن والن تہ سوز زینن رب کائنات انشاء اللہ یمن تہ سوز رت روزگار رب کائنات یم چھ طالب علم یم چھ پران یمن طالب علم کرن کامیاب رب کائنات تہ
تھز کرسی کرنو عطا رب ذو الجلال بے دینو پت دینس خدمت کرنو توفیق بے چکا اسی مو بزرگو منز یس یمن کی مین طرف گو ساس مین طرف گئی پانچ ساس مین طرف گئی دا ساس میں چو باسن اگر میں گوڑا یا اسے پائی اگر گوڑا یا اسے پائی میں اسے پنن عزیزن تھومت ونیت اگر نہ مین زٹ کرن اس مدد یہ دعوت برونٹ پکناونس اندر یہ ادار برونٹ پکناونس اندر یمے عزیز گسان کھڑا انشاءاللہ ماشاءاللہ تبارک اللہ بزرگن دیت اس 500 روپے اللہ تعالیٰ کرنو قبول پنہ دربار یہوے چھ موجود تہندس نام اعمالس مس یہوے چھ موجود تہ میزان حسناتس مس اللہ تعالیٰ کرنو پنہ دربار قبول یمے نوجوان کرن مدد میں چھ خبر یمن نوجوانن چھ انتہائی غیرت یمن چھ جذبت اور یہند عقید چھ راسک تہ مضبوط تہ اللہ تعالیٰ سن اذن تہ فضل و کرم سیت اللہ تعالیٰ کرو تہ یتی اور تہ کامیاب و کامران رب اس مگو پروردگارہ یہ سوری جماعت کرن کامیاب وتس محترم محترم وتس وتہ محترم تہ اس یم نہ اعلان ہیو کرت کی بوسس اوتر حس اکس اجتماع مس مے کن تھزیو تی دھیان اگر یہ پونسم رائے بوس اوتر اکس اجتماع مس تت اوس ات پڑ مے اتائے ون تہ نو بچی اوس کورمت حفظ کچو نو بچی سان یمو حفظ کلام اللہ کور مکمل پت ون مے تمن تت مے نمک ون چ یمن بچن کرن مدد یہ درسگاہ چ بروٹ پکناون ضروری ویم ساتن لوکو لوک تعاون کرن دہ ساس وہ ساس پانچ ساس ترہ ساس مگر ات مزن رود وار یا زیادہ تعاون کرن ول تم یم نت مسجد مز ام بروٹ زہن تہ آم لہذا بہ کر رنی وار کن گزارش آس یت ادارس کرو مدد اللہ تعالیٰ کرو تہ کامیاب ان شاء اللہ یمس یوتا ونکس افطار وقت نزدیک یمس یوتا طاقت آس سہ کر یت ادارس مدد اللہ تعالیٰ کرو تہ کامیاب و کامران عزت کرو عطا رب ذو الجلال اللہ تعالیٰ تھو تہ سارے صحت و عافیتس اندر رب کرو سارے کامیاب و کامران اللہ تعالیٰ منگو دعا اے عرش مجید کے رحمان یم یت مسجد مزن بہت ربا یہند بہن کر قبول پروردگارہ اچھ پن عزیز محترم امس گھر ول بیمار حس اللہ تعالیٰ کرو دعا کہ اللہ تعالیٰ دین تم شفائے کامل شفائے عاجل کرنے عطا رب ذو الجلال تہ سارے بخشن شفا رب ذو الجلال پروردگارہ اس یت مجمس مزن بیمار پروردگارہ تمس کر شفائے کامل عطا اگر کنس کا پریشانی ربا اگر کنس کا مصیبت ربا سو مصیبت کرس دور سو پریشانی کرس دور ربا یم اجتماعات یم دروس ربا یم کر پنہ دربار قبول پروردگارہ اگر مینس ونس مزن کا ساو خطا اس گمت اس بچ تم نش ربا یہ اس صحیح تو رتون ربا تف پہ دیز عمل کرن توفیق سن علماء کرام سن اساتذہ کرام ربا یم کر پن حفاظت ربا یم تاوک صحت و عافیتس اندر ربا یمن کر سلامتی عطا ربا یم تیت مسجد شریفس من سفید ریش ول بزرگ اس لکٹن لکٹن دی ہنس قدر کرن توفیق پروردگار یم سن عزیز نوجوان اس وار یا دور علاق پٹھن یت مسجد شریفس اندر آئی قدمن قدمن کرک نیکی عطا پرت کن قدمس پر مٹاوک اکھا گنہ ربا یت مجمس مزن آسن وار یا مقروض یم نو ون کر چ ہکان نخ ول کی ربا تہندن قرضن کر نخوت ربا تہندن قرضن کر نخوت ربا تاجر چھ وکن شکایت کرن تجارت چن چلن ربا برکت برکت کرن وو چھک ربا تجارتن سانن کر برکت ربا تجارتن سانن کر برکت ربا یم مزور ربا مزورن کر برکت نر مزورن کر برکت ربا یس سیام چی تھاون روز چی تھاون اچھن تگن تت پر نیم حق ادا کرن یت قابل اوس پروردگار یم سانی کمزور روز کر پنے دربار قبول سون تلاوت کرن کر قبول سون قیام کرن کر قبول ربا یمو تی یہ اجتماع کرنس اندر قلم قدم سخنے درہم مدد کر ربا تمن کر نعمت بدل عطا تہن سو محنت تہن سو کوشش کر پنے دربار قبول اللہ تعالیٰ تھین سارے حفظ و امانس اندر رب کرن سارے کامیاب و کامران یہ سان ماج کور تہ اجتماع مزن بہت اللہ تعالیٰ کرن تم تہ رسر عطا رب کرن تم تہ خیر عطا ماجن بنن چھ پنن ہم تہ غم ماجن بنن چھ پنن مصائب تہ پریشانی اے الہ العالمین ربا تہنز پریشانی کاس تہنز مصیبت کاس تہند رنج تہ غم کاس ربا تمن تہ دی عقید صحیح تھاونک توفیق تم تہ بناوک باصلا تم تہ بناوک باصیام پروردگارہ تمن مستوراتن کر حفاظت بہ کر یمن ادبن گزارش پنن ماجن کورن اتہ وتہ اک سن ہمشیر تھوت یس زن اتہ ریاض العلوم شریعہ خاطر چند کر اللہ تعالیٰ کر تمن تہ خیر عطا ان شاء اللہ معاون بنو قرآن مجید تعلیم بروٹ پکناونس مز تی یت جائے آسو تی یت جائے آسو اللہ تعالیٰ سوزو تہ تور نیکی ان شاء اللہ تور سوزو ثواب پگہ ونیو تی رٹو مگر لینے والا اس وقت کوئی نہیں ہوگا وما تقدموا لانفسكم من خير تجدوه عند الله یت تو رب سن دربارس مز خرچاوک سو لبک یہ قیامت کے دو ان شاء اللہ لہذا ضرورت چھ اس روزو یت تعاون کرن اللہ تعالیٰ کرو تے سارنی خیر عطا تو کامیابی عطا ھذا ما عندي وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین والسلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ